اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میانہِ ژوٗرمہِ جمٲژ ہٕنٛدیو ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ تُہۍ چھِو اکھ سبق پران، ییٚمیُک عنوان چھُ اوول سِول۔ اوول سِول۔ چوٗنٛکہِ کینٛہہ پوٚر اَسہِ گۄڈٕنِکِس، رات کِس یہِ لیسنس منٛز، تہٕ أسۍ کرو آز اَمہِ برٛونٛہہ کُن پرو أسۍ۔ تُہۍ کٔرۍتو بیٹو صفہٕ نمبر 51۔ تہٕ چوٗنٛکہِ راتھ پوٚر اَسہِ روحی جانن ووٚن ماسٹر جیَس کہِ جناب، چاروٲے کیٛازِ چھِنہٕ اوول سِول کھٮ۪نہٕ سۭتۍ بٮ۪مار پٮ۪وان؟ تہٕ ماسٹر جیَن دیُتنُکھ جواب، چاروٲے تہِ چھِ کُنہِ ساتہٕ بٮ۪مار گژھان، وۄنۍ گوٚو تِمن چھُ میادٕ واریاہ دوٗر آسان، یُس اَکہِ ساتہٕ واریاہ کھٮ۪ن شرپراوان چھِ۔ چاروٲے چھِ اورٕ یور تھپھ دِوان، دۄہس کھٮ۪وان روزان تہٕ سورُے چھُ کھٮ۪وان یہِ بُتھِ پیٚیَکھ، گاسہٕ، کوم، کھٔج، پن، بچھ تہٕ بعضے کھٮ۪ن، مثالن طاقتور، طاقتی فیٖڈ بیترِ۔ روحی جانن ووٚنُس، روحی، سر، اِنسانس گژھِ نا متوازن غذا آسُن؟ دپان متوازن غذا سۭتۍ چھُ صحت ٹھیٖک روزان۔ ماسٹر جیَن ووٚنُس، تہِ چھُ پوٚز، غذا گژھِ متوازن آسُن، صاف آسُن، بانہٕ گژھن صاف آسٕنۍ، کھٮ۪نہٕ وول گژھِ اَتھٕ تہٕ دَنٛد ہمیشہِ صاف تھاوُن۔ اما پوٚز، اوول سِول گوٚو نہٕ متوازن غذا۔ اوول سِول چھُنہٕ صاف آسان۔ مٲلَن تہٕ ورسَن منٛز چھِ اکثر کینٛہہ چیٖز ناصاف آسان، کینٛہہ کھٮ۪نہٕ ناصاف آسان۔ یِتھۍ واریاہ چیٖز کھٮ۪ن ما گوٚو متوازن غذا؟ چلو اَپور پھِرِو۔ عدنان، سر، تیٚلہِ کیٛاہ گوٚو متوازن غذا؟ ماسٹر جی، مُنٲسِب مقدارس منٛز اَکہِ ساتہٕ کینٛہہ صاف تہٕ شُد چیٖز کھیٚنۍ، مثلاً صُبحٲے زَن کانٛہہ ژۄچہِ ہنا، چایہِ پیالہٕ ہنا، ژۄچہِ سۭتۍ ماچھ رژھِ ہنا تہٕ سۭتۍ سُوِتھ ٹھوٗل ہنا۔ اَمہِ سۭتۍ روزِ تس صحت ٹھیٖک۔ عدنان، سر، مےٚ توٚر وُنہِ فِکرِ زِ بہٕ کیٛازِ اوسُس بٮ۪مار پٮ۪وان۔ آز پرو یُتُے بیٹو، پگاہ پرو بیٚیہِ۔ توٚتام روٗزِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔